دعا کرو۔ الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين۔ یا اللہ، سٲنِس حالس پٮ۪ٹھ کر رحم۔ یا اللہ، سٲنۍ خطا کر معاف، سانہِ لغزش کر معاف، سٲنۍ گۄناہ کر معاف۔ یا اللہ، اسہِ کر ہدایت، نوجوانن ہدایت، نوجوان کورٮ۪ن ہدایت، ماجن بیٚنٮ۪ن ہدایت، بٮ۪مارن شفا، حٲضِر بٮ۪مارن شفا، گرن اندر یِم بٮ۪مار تِمن شفا، ہسپتالن اندر یِم بٮ۪مار تِمن شفا، سفرن اندر یِم بٮ۪مار تِمن شفا، گٔمتٮ۪ن ارواحن مغفرت، سٲنِس مٲلِس ماجہِ مغفرت، نانہِ بٕڈببس مغفرت، یِم نہٕ زانہوکھ تِمن تہِ مغفرت، یِم زانہوکھ تِمن تہِ مغفرت۔ یا اللہ، لا علاج بٮ۪مارن شفا، بلڈ کینسر نِش نجات، ٹیومر گژھنہٕ نِش نجات، شُگرٕ دادیو نِش نجات، یس یہِ حاجت سُہ کر روا، پتھر پیٚمتٮ۪ن دستگیٖری، کورِ مالٮ۪ن پردٕ پوشی، بے اولادن صالح اولاد، بے جوڑن صالح جوڑ، بے روزگارن رُت روزگار، بے روزگارن حلال روزگار۔ یِم بچہِ بچہِ پرن، یِم کرو کامیاب، کامرٲنی کر عطا، کامیٲبی کر عطا۔ یا اللہ، یہِ مۄنگ تہِ کر عطا، یہِ منٛگُن پزِ مۄنگنہٕ کہِ تہِ کر عطا۔ یِم سٲری دعا کر قبوٗل، بطفیلِ رسول مقبول صلی اللہ علیہ وسلم۔ آمین۔ وصلی اللہ تعالیٰ علی خیر۔